باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ بچو، مجرم ڈرامہُک پلاٹ لیکھِو پننٮ۪ن لفظن منٛز۔ اَمیُک ڈرامہ پلاٹ چھُ اَسہِ لیکھُن پننٮ۪ن۔ مجرم ڈرامہ چھُ لۄکُٹ سٹیج ڈرامہ، یُس ماحول چہِ آلودگی سۭتۍ پٲدٕ سپُد۔ اَتھ ڈرامہَس منٛز چھِ موجودٕ دور کٮ۪ن حالاتن ہٕنٛز عکٲسی کٔرِتھ ڈرامہ نگارن ہوومُت زِ اِنسانن کِتھ کٔنۍ چھُ ماحول آلودٕ کرنُک پانہٕ ذِمہٕ دار۔ اِنسانن کوٚر پرٛٮ۪تھ کانٛہہ شُد چیٖز پننہِ خود غرضی تہٕ نادٲنی سۭتۍ آلودٕ۔ تٔمۍ بنٲو گاڑِ، ریلہٕ تہٕ کارخانہٕ بیترِ، یِمو منٛز زہر بٔرِتھ دُہ چھُ نیران۔ گرن منٛز نیرن وول ژھۄٹھ، گندگی تہٕ بد درٛاو دٔریاون منٛز دٔرِتھ، ییٚمہِ سۭتۍ واتنووُن جاناوارن، حیوانن تہٕ ٲبی زُو زٲژن تہِ دَدارٕ۔ ڈرامہ نگارن چھُ ٲخرس پٮ۪ٹھ ووٚنمُت، تِکیازِ اگر اِنسانن پننیو ذٲتی مقصدو باپتھ فطری ماحولس دَدارٕ واتناوُن جٲری تھوو، تیٚلہِ آسہِ نہٕ سُہ وق دوٗر، ییٚلہِ اِنسان نہٕ صرف پانے یوت تباہ گژھِ، بلکہِ کرِ سٲرسٕے کائناتس ختم۔